اللہ تعالیٰ چھُ قرآنِ کریٖمس منٛز اَسہِ بیان کران، "وَيُحِلُّ لَهُمُ الطَّيِّبَاتُ وَيُحَرِّمُ عَلَيْهِمُ الْخَبَائِثَ۔" نبی رحمت صلی اللہ علیہ وسلمن ہٕنٛز ذمہٕ دٲریو منٛز اکھ ذمہٕ دٲری بیان کران اللہ تعالیٰ، سورۃ الاعراف، سورت نمبر 7 اور آیت نمبر 157 منٛز۔ رۄب بیان کران، رۄب سٕنٛدِ طرفہٕ چھِ نبی رحمت صلی اللہ علیہ وسلم انسانن خٲطرٕ، مسلمانن خٲطرٕ پاک چیٖز حلال قرار دِوان، بیان کران۔ "وَيُحَرِّمُ عَلَيْهِمُ الْخَبَائِثَ"، اور بیٚیہِ چھِ تِم ناپاک چیٖزن حرام قرار دِوان، پاک چیٖزن حلال قرار دِوان اور ناپاک چیٖزن حرام قرار دِوان۔ یہِ چھُ یِوان بیان کرنہٕ نبی رحمت صلی اللہ علیہ وسلمن ہٕنٛزو ذمہٕ دٲریو منٛز اکھ ذمہٕ دٲری۔ أسۍ چھِ زانان، یُس تہِ کانٛہہ زِندٕ چھُ یتھ زٔمیٖنس پٮ۪ٹھ، تٔمِس چھِ خوراکٕچ ضروٗرت۔ یِتھے کٲٹھۍ چھِ انسانس تہِ خوراکٕچ ضروٗرت۔ غذا چھُ، خوراک چھُ انسٲنی زندگی ہُنٛد قٲیِم تہٕ دٲیِم روزنُک سبب تہٕ وجہ۔ اور امِچ اہمیت چھِ امہِ لحاظ زیادٕ وۄنۍ بڑان، ییٚمہِ ساتہٕ زن یِہوٚے خوراک یُس زن چھُ، یہِ چھُنہٕ صرف جسمٲنی، فزیکل ہیلتھس پٮ۪ٹھٕے یوت اثر انداز سپدان کینٛہہ۔ یہِ خوراک چھُنہٕ پنُن اثر تراوان صرف جسمٲنی شکل و صوٗرتس پٮ۪ٹھٕے یوت، صحتس پٮ۪ٹھٕے یوت، بلکہِ یہِ خوراک چھُ انسان سٕنٛدِس اخلاق و کردار تہٕ بِہیویر تہٕ مارل ایتھکسن پٮ۪ٹھ تہِ اثر تراوان۔ اس لیے چھِ امِچ اہمیت، امہِ خوراکٕچ، زیادَے بڑان۔ یِہوٚے وجہ چھُ شریعت اسلامیہ یۄس زن چھِ، یہِ چھِ اَسہِ اتھ خوراکس متعلق تہِ کینٛہہ حدوٗد و قیوٗد بیان کران، یِم زن حدوٗد و قیوٗد انسٲنیت کہِ بلا خٲطرے چھِ، انسانن ہٕنٛدِ جسمٲنی، اخلٲقی، روحٲنی، سمٲجی تہٕ معاشی حالت بہتر بناونس خٲطرے چھِ۔ اس لیے انسان سٕنٛز بہتری چھِ أتھۍ منٛز کہِ انسان کرِ یِمن حدوٗد و قیوٗدن ہٕنٛز پاسدٲری۔ أتھۍ منٛز چھِ أمۍ سٕنٛزِ صحتٕچ گارنٹی تہِ، أتھۍ منٛز چھِ أمۍ سٕنٛز سماجٕچ گارنٹی تہِ، أتھۍ منٛز چھِ أمۍ سٕنٛز اخلاقٕچ گارنٹی تہِ، روحانیتٕچ تہِ گارنٹی، اور یِتھے کٲٹھۍ مال و دولتٕچ حفاظتٕچ تہِ گارنٹی۔ یی چھُ اللہ تعالیٰ بیان کران کہِ اللہ تعالیٰ ہن چھُ پرٛٮ۪تھ کانٛہہ عمدٕ چیٖز، پاک چیٖز حلال قرار دیُتمُت، اور پرٛٮ۪تھ کانٛہہ گنٛدٕ تہٕ ناپاک چیٖز چھُ اسلامن حرام قرار دیُتمُت، یُس زن اَسہِ بیان کوٚر، "وَيُحِلُّ لَهُمُ الطَّيِّبَاتُ وَيُحَرِّمُ عَلَيْهِمُ الْخَبَائِثَ۔" رۄب بیان کران، نبی رحمت صلی اللہ علیہ وسلم چھِ تۄہہِ بیان کران پاک چیٖزن ہُنٛد حلال آسُن اور ناپاک چیٖزن ہُنٛد حرام آسُن۔ گوٚو اَسہِ توٚر فِکرِ، حرام چھِ تِمٕے چیٖز یِم زن خبائث چھِ، یِم زن ناپاک چھِ، یِم زن نجس چھِ۔ اللہ تعالیٰ چھُ بیٚیِس أکِس جایہِ سورۃ البقرہ، سورت نمبر 2 اور آیت نمبر 168 منٛز بیان کران، یا ایھا الناس، اے تِمو لُکو یِمو ایمان اوٚنوٕ، یِمو ایمانُک دعویٰ کوٚروٕ، کلوا مما فی الارض حلالا طیبا، تُہۍ کھیٚیِو تہٕ چیٚیِو زٔمیٖن ہٕنٛدیو چیٖزو منٛز، خوراکو منٛز تِم چیٖز یِم زن حلال تہٕ پاک آسن۔ رۄب چھُ اَسہِ استعمال کرنٕکۍ غذا کہِ طور تِمن چیٖزن ہُنٛد حُکم کران، یِم چیٖز حلال تہٕ پاک آسن۔ اس لیے یِم چیٖز ناپاک تہٕ حرام آسن، تِمن چیٖزن نِش چھُ أکِس مُسلمانس دوٗر روزُن۔ اور ہر کانٛہہ سُہ چیٖز چھُ حلال یتھ کھٮ۪نس متعلق عموٗمی طور تمام انسانن ہُنٛد اتفاق چھُ کہِ یہِ چھُ پاک، سُہ چیٖز چھُ تیٚلہِ عموٗمی طور، سُہ چھُ عموٗمی طور حلال سُہ چیٖز۔ ہاں، سُہ چیٖز، البتہ یِمو منٛز سُہ چیٖز، ییٚمہِ چیٖزُک واضح اورے آسہِ شریعتن کوٚرمُت، قرآن و سنتن کوٚرمُت کہِ یہِ چھُ حرام۔ اور شریعتن چھُ حرام کردہ چیٖزن ہٕنٛز وضاحت کٔرمٕژ، تِکیازِ شریعتن چھِ امہِ موٗجوٗب حرام کردہ چیٖزن ہٕنٛز وضاحت کٔرمٕژ، تِکیازِ تِم چھِ کمٕے۔ باقٕے چھُ حلال چیٖزن متعلق عموٗمی اصوٗل یہِ اسلامن بیان کوٚرمُت کہِ تمام پاک چیٖز چھِ حلال۔ اس لیے حلال چیٖزو ہُنٛد بیان کوٚر نہٕ اللہ تعالیٰ ہن کینٛہہ، اسلامن کینٛہہ۔ اسلامن کوٚر تِمن گِنے چُنے چیٖزن ہُنٛد بیان یِم زن حرام چھِ۔ اور تِم گِنے چُنے یِم چیٖز چھِ، تِمو منٛز چھُ اکھ چیٖز، سُہ گوٚو، تِم گٔے نشہٕ آور چیٖز، نشہٕ وٲلۍ، یِمن منٛز نشہٕ آسہِ، تِم چیٖز، تِمن ہٕنٛدۍ استعمال کرنہٕ نِش گُریز کرُن، یہِ چھُ دیٖن کیو بُنیٲدی تقاضاہو منٛز اکھ تقاضہٕ۔ دیٖن چھُ اَسہِ اَمیُک حُکم دِوان کہِ أسۍ روزو پنُن پان تہِ باز تھاوان، پنُن اہل و عیال تہِ، پنٕنۍ سوسایٹی تہِ، یِم تہِ نشہٕ آور چیٖز چھِ تِمو ساروٕے چیٖزو نِش۔ اور یِمو نشہٕ آور چیٖزن منٛز یِن تِم سٲری چیٖز، چاہے شراب ٲسِن، چاہے آفیٖن ٲسِن، یا چاہے چرس ٲسِن، ہیروئن ٲسِن، کوکین ٲسِن، یا بیٚیہِ تہِ یِم تہِ چیٖز، چاہے تِم کھٮ۪نہٕ آسن یِوان، چاہے تِم چٮ۪نہٕ آسن یِوان، چاہے تِم مُشک ہٮ۪نہٕ کہِ ذٔریعہٕ استعمال آسن یِوان کرنہٕ، یِمن سارنٕے چیٖزن ہُنٛد استعمال چھُ اسلام حرام قرار دِوان۔ اور یِہُنٛد کم استعمال تہِ چھُ تِتھے کٲٹھۍ حرام، یِتھ کٲٹھۍ یِمن چیٖزن ہُنٛد زیادٕ استعمال کرُن چھُ حرام۔ اور یِمو چیٖزو منٛز چھِ کینٛہہ چیٖز تِم، یِمن متعلق قرآن و سنتس منٛز واضح چھُ آمُت بیان کرنہٕ ناو ہٮ۪تھ کہِ یِم چھِو حرام۔ مگر کینٛہہ چیٖز چھِنہٕ ناو ہٮ۪تھ قرآن و سنتس منٛز بیان آمٕتۍ کرنہٕ کینٛہہ، یِم نہٕ تتھ زمانس منٛز ٲسۍ کینٛہہ، مگر أزکِس زمانس منٛز چھِ۔ تِم چیٖز تہِ چھِ حرام تِتھے کٲٹھۍ، یِتھ کٲٹھۍ زن تِم چیٖز چھِ حرام، یِمن ہُنٛد ناو چھُ قرآن و سنتس منٛز درج۔ اگر تِمن منٛز سُہ شرط تہٕ سُہ سبب تہٕ سُہ وجہ آسہِ لبنہٕ یِوان، اور سُہ وجہ، سبب تہٕ شرط کیٛاہ چھُ؟ سُہ چھُ بیان کران قرآن، سُہ چھُ شرابس بیان کران، سُہ گوٚو نشہٕ۔ یا نبی رحمت صلی اللہ علیہ وسلمو کوٚر بیان، کل مسکر حرام، پرٛٮ۪تھ کانٛہہ نشہٕ وول چیٖز چھُ حرام۔ وکل مسکر خمر، اور بیٚیہِ فرمووُکھ، پرٛٮ۪تھ کانٛہہ نشہٕ وول چیٖز چھُ خمر، یعنی شراب، شراب کِس حُکمس منٛز۔ تِکیازِ یُس تہِ نشہٕ چھُ کھاران، سُہ چھُ تِتھے کٲٹھۍ یِتھ کٲٹھۍ شراب چھُ نشہٕ کھاران، اور سُہ چھُ تِتھے کٲٹھۍ حرام یِتھ کٲٹھۍ شراب چھُ حرام۔ چاہے تِم نبی رحمت صلی اللہ علیہ وسلم ہٕنٛدِس زمانس منٛز تِم چیٖز لبنہٕ آسن یِوان یا نہٕ آسن، یتھ منٛز زن أزِکۍ مختلف قٕسمٕکۍ ڈرگز چھِ، یِم زن نہٕ نبی رحمت صلی اللہ علیہ وسلم ہٕنٛدِس زمانس منٛز ٲسۍ کینٛہہ، تِمن منٛز اگر نشہٕ چھُ، تِم تہِ چھِ تِتھے کٲٹھۍ حرام، تِکیازِ تِہنٛز دلیل چھِ قرآن و سنتس منٛز عموٗمی طور لبنہٕ یِوان۔ قرآنن چھُ بیان کوٚرمُت، سنتن چھُ بیان کوٚرمُت، ہر کانٛہہ نشہٕ وول چیٖز چھُ حرام۔ اس لیے سُہ پرٛٮ۪تھ کانٛہہ نشہٕ وول چیٖز یُس تہِ آسہِ، تَمہِ نِش چھُ مُسلمانس باز روزُن۔ اور اتھ منٛز یِن تِم انجیکشن تہِ، یِم انجیکشن سٲنۍ بٲے، سٲنۍ دوست، سٲنۍ جوان چھِ پننُے پان ختم کرنہٕ خٲطرٕ انجٲنی منٛز یا بیٚیہِ سٕنٛدِس ورغلاونس منٛز، بیٚیہِ سٕنٛدِس استعمال کرنس منٛز استعمال کران۔ اور امہِ پتہٕ چھِ امہِ چیٖز کہِ استعمال کرنہٕ سۭتۍ پنُن پان ہلاکتس منٛز تراوان۔ تِم تہِ چھِ تِتھے کٲٹھۍ حرام۔ یُس زن یہِ شراب چھُ، یہِ چھُ روٗزمُت پوٗرٕ انسٲنیتس منٛز سُہ چیٖز ییٚمۍ زن بے شمار لُکھ چھِ ہلاک کٔرمٕتۍ، ییٚمہِ کہِ باعث سوسایٹی منٛز بے شمار لُکھ چھِ ہمیشہِ روٗزمٕتۍ امہِ کہِ باعث ہلاک گژھان۔ پتھ کُنُے ووت نہٕ کینٛہہ، بلکہِ أزکِس دورس تام تہِ چھُ یِہوٚے حال۔ آز تہِ چھُ دُنیاہس منٛز یِم چیٖز انسانن ہٕنٛدِ ہلاکتُک باعث چھِ بنان، تِمو منٛز چھُ گۄڈٕنِکِس نمبرس پٮ۪ٹھ شراب، ییٚمہِ سۭتۍ زن دُنیاہس منٛز ساروی کھۄتہٕ زیادٕ مران چھِ۔ اس لیے امیُک نۄقصان دہ آسُن چھُنہٕ کٲنٛسہِ تہِ پٮ۪ٹھ مخفی کینٛہہ، یہِ چھُ ہر أکِس معلوٗم، یہِ چھُ نۄقصان دہ۔ اس لیے أکِس عقل و شعوٗر تھاون وٲلِس انسانس پزِ امہِ نِش پنُن پان باز تھاوُن، تِکیازِ یہِ شراب چھُ، یہِ شراب چھُنہٕ صرف أکِس فردٕ سُنٛدُے یوت جان نِوان کینٛہہ، أکِس فردسٕے یوت ہلاک کران کینٛہہ، بلکہِ یہِ شراب چھُ سوسایٹی منٛز تہِ بے شمار جرائم امہِ کہِ باعث وجوٗدس منٛز یِوان، بے شمار بٮ۪مارٮ۪ن ہُنٛد باعث بنان، بے شمار جرائمن ہُنٛد باعث بنان، بے شمار سوسایٹی تہٕ گرن ہُنٛد تباہ گژھنُک باعث بنان۔ اسی لیے چھُ امہِ نِش اسہِ اسلام حکم کران باز یِنُک۔ اسلام چھُ ابتداہس منٛز امہِ شرابس متعلق بیان کران، یُس زن یِم مٮ۪وٕ کُلۍ چھِ، یُس زن یہِ فصل چھُ، اللہ تعالیٰ بیان کران قرآنِ کریٖمس منٛز یِمن متعلق، یِمو مٮ۪وٕ کُلٮ۪و پٮ۪ٹھ، امہِ فصلہٕ پٮ۪ٹھ چھِو تُہۍ نشہٕ وٲلۍ چیٖز تہِ بناوان اور امہِ پٮ۪ٹھ چھِو تُہۍ پاک تہٕ بہتریٖن غذا تہِ حٲصِل کران۔ ابتداہس منٛز چھُ اللہ تعالیٰ یہِ اتھ شرابس متعلق لُکن ہٕنٛدٮ۪ن ذہنن منٛز تراوان۔ ابتداہس منٛزٕے چھُنہٕ یہِ شراب اسلام منع کران کینٛہہ، تِکیازِ تتھ سوسایٹی منٛز چھُ آسان یہِ عام یہِ شراب اور امیُک چھُ آسان عام کاروبار ہر طرفہٕ لبنہٕ یِوان۔ اور امہِ پتہٕ چھِ سورۃ البقرہٕچ دوٚیِم آیت اللہ تعالیٰ نٲزِل کران، یتھ منٛز اللہ تعالیٰ بیان کران، یسألونک عن الخمر والمیسر۔ اے نبی صلی اللہ علیہ وسلم، یِم چھِو تۄہہِ سوال کران اتھ خمرس متعلق، اتھ شرابس متعلق، اور والمیسر، بیٚیہِ زارس متعلق۔ اور یُس یہِ خمر چھُ، خمر چھِ عربی زبٲنۍ منٛز دپان تتھ پرٛٮ۪تھ کُنہِ چیٖزس، ما خامر العقل، یُس عقلہِ پردٕ چھُ تراوان، ییٚمہِ سۭتۍ عقل ختم چھِ گژھان، زٲیِل چھِ گژھان، ہوش و حواس چھِنہٕ روزان کینٛہہ۔ اَمی منٛز چھُ عربی زبٲنۍ ہُنٛد لفظ خمار درٛامُت، یَتھ زَن وَنان چھِ خمار أمِس خاتوٗن ہٕنٛدِس سکارفس تہٕ ڈُپٹس، ییٚمہِ سکارفہٕ سۭتۍ سُہ پنُن کلہٕ چھِ چھُپاوان۔ چونکہ شراب کہِ ذٔریعہٕ تہِ چھِنہٕ انسان سٕنٛز عقل گژھان تِتھے کٲٹھۍ، یعنی چھُپاونہٕ زن یِوان، تتھ پردٕ پٮ۪وان، یِتھ کٲٹھۍ زن یہِ خاتوٗن پنُن کلہٕ چھِ، مس چھِ چھُپاوان۔ اور اسی لیے چھُ اتھ شرابس تہِ شراب ونان۔ اللہ تعالیٰ فرماوان نبی رحمت صلی اللہ علیہ وسلمن، یِم چھِو تۄہہِ سوال کران اتھ شرابس متعلق تہٕ بیٚیہِ اتھ زارس متعلق۔ قل، تُہۍ ؤنِو یِمن، فیہما اثم کبیر۔ تُہۍ ؤنِو یِمن کہِ یِمن دۄنوٕنی چیٖزن منٛز، اتھ شرابس منٛز تہِ اور اتھ زارس منٛز تہِ، یِمن دۄنوٕنی منٛز چھُ اثم کبیر، واریاہ بوٚڑ گۄناہ۔ ومنافع للناس، اگرچہِ کینٛہہ منافع تہٕ فٲیدٕ تہِ چھِ یِمن منٛز، اتھ زارس منٛز، اتھ شرابس منٛز، اتھ منٛز اوس تتھ زمانس منٛز یہِ فٲیدٕ۔ تِم ٲسۍ ییٚمہِ ساتہٕ زار گِنٛدیاوُکھ، زار گِنٛدنہٕ پتہٕ ییٚلہِ مال زینیاوُکھ، مال زیننہٕ پتہٕ ٲسۍ شراب پارٹی کران، شراب چٮ۪وان، اور أتھۍ شراب کِس حالتس منٛز ٲسۍ تِم کینٛہہ مال ضروٗرت مندن پٮ۪ٹھ تہِ خرٕچ کران۔ یہِ اوس امیُک آسان، یعنی فٲیدٕ، بظٲہِر اکھ فٲیدٕ۔ اور یِتھے کٔنۍ أزکِس دورس منٛز یا تتھ دورس منٛز چھُ یہِ کہِ کٕنن والٮ۪ن اوس فٲیدٕ اتھ منٛز، یہِ کہِ تمہِ سۭتۍ ٲسۍ تِم پنُن مال زینان، پنٕنۍ دولت زینان۔ اس لیے دپان، اتھ منٛز اگرچہِ کینٛہہ چھُ منافع تہِ، فٲیدٕ تہِ، مگر اتھ منٛز چھُ بوٚڑ بار بوٚڑ گۄناہ۔ وَإِثْمُهُمَا أَكْبَرُ مِنْ نَفْعِهِمَا۔ رۄب امہِ پتہٕ بیان کران، مگر امیُک یُس زن اِثم چھُ، گۄناہ چھُ، امہِ شراب تہٕ امہِ زارُک یُس زن نۄقصان چھُ، سُہ چھُ زیادٕ بوٚڑ کمہِ کھۄتہٕ؟ امہِ کہِ نفع کہِ کھۄتہٕ۔ اور امہِ پتہٕ بیان کران، وَيَسْأَلُونَكَ مَاذَا يُنْفِقُونَ۔ یِم چھِو تۄہہِ سوال کران مزید، کیٛاہ کرو خرٕچ؟ یہِ چھِ گۄڈٕنِچ آیت، یۄس زن دوٚیِم آیت، یۄس زن اتھ شرابس متعلق نٲزِل گژھان۔ اتھ چھِ پتہٕ ترٛیٚیِم آیت نٲزِل گژھان، یتھ منٛز زن اللہ تعالیٰ بیان کران، یا ایھا الذین آمنوا، سورۃ النساء ہٕچ آیت، آیت نمبر 43، یا ایھا الذین آمنوا، اے تِمو لُکو یِمو ایمان اوٚنوٕ، لا تقربوا الصلاۃ وانتم سکاریٰ، تُہۍ مہٕ گٔژھِو نشہٕ کِس حالتس منٛز نمازِ قریب کینٛہہ۔ یہِ چھُ بیان کران دوٚیِم حُکم، یعنی گۄڈٕنیتھ دوٚپنکھ صرف یُس تۄہہِ پھل چھُو، فصل چھُو نیران، یِمو پٮ۪ٹھ تُہۍ نشہٕ وٲلۍ چیٖز تہِ حٲصِل کران تہٕ بہتریٖن رِزق تہِ حٲصِل کران۔ دوٚیِم آوُکھ وننہٕ، شراب تہٕ زار، اتھ منٛز چھُ فٲیدٕ تہِ تہٕ نۄقصان تہِ، مگر زیادٕ چھُس نۄقصانٕے۔ ترٛیٚیِم آو پتہٕ وننہٕ، یِمن رُکاو نہٕ وۄنۍ، ییٚمہِ ساتہٕ تُہۍ نمازِ ہٕنٛدِس حالتس منٛز ٲسِو، نماز قریب گٔژھِو، تمہِ ساتہٕ گٔژھِو تُہۍ نشہٕ نِش دوٗر آسٕنۍ۔ تمہِ ساتہٕ گٔژھِو نہٕ تُہۍ نشہٕ کِس حالتس منٛز آسٕنۍ کینٛہہ۔ وَأَنْتُمْ سُكَارَىٰ حَتَّىٰ تَعْلَمُوا، تیٖتِس کالس، ییٖتِس کالس تُہۍ تَعْلَمُوا مَا تَقُولُونَ، یہِ زٲنِو کہِ تُہۍ کیٛاہ چھِو ونان۔ اتھ متعلق چھُ صحابہن منٛز کینٛہہ صحابہ آسان أکِس جایہِ، أکِس صحابی سٕنٛدِس گرس منٛز، اور أتھۍ دوران چھُ نمازِ ہُنٛد وقت واتان، اور یِم چھِ نماز لاگان أتھۍ حالتس منٛز، اور اتھ منٛز چھُ علی رضی اللہ عنہ امامت کران، اور یِم چھِ پران سورۃ الکافرون اتھ منٛز۔ اور سورۃ الکافرون پرنس دوران یتھ منٛز زن اوس، بہٕ چھُس نہٕ عبادت کران تٔمۍ سٕنٛز، یا بہٕ کرٕ نہٕ تٔمۍ سٕنٛز عبادت، ییٚمۍ سٕنٛز اے کفار و مشرکین تُہۍ چھِو عبادت کران۔ مگر یِمو پوٚر الفاظ، اعبد ما تعبدون، بہٕ چھُس تٔمۍ سٕنٛز عبادت کران ییٚمۍ سٕنٛز تُہۍ چھِو عبادت کران۔ یعنی نشہٕ کِس حالتس منٛز ییٚلہِ یِم نماز چھِ لاگان، یِمن چھِ نماز غلط گژھان۔ اس لیے امہِ پتہٕ گٔے یہِ آیہ کریمہ نٲزِل، نشہٕ کِس حالتس منٛز مہٕ گٔژھِو نمازِ قریب۔ اور ژوٗرِم حُکم چھُ پتہٕ یِوان ادٕ، سُہ چھُ یِوان ابتداہس منٛز ییٚمہِ ساتہٕ زن آسان چھِ واریاہ کینٛہہ سلیم الفطرت انسان چھِ آسان تِم، یِم زن اسلام، نبی رحمت صلی اللہ علیہ وسلمن تہٕ قرآن نٲزِل گژھنہٕ برونٛٹھٕے چھِ آسان امہِ چیٖز نِش پنُن پان پاک تھاون وٲلۍ۔ اور امہِ پتہٕ ییٚلہِ گۄڈٕنیتھ آو وننہٕ صرف یُتُے کہِ اتھ منٛز چھِ فٲیدٕ تہِ تہٕ نۄقصان تہِ، واریاہ رُکے تمہِ ساتہٕ تہِ، مگر منع آیاو نہٕ تمہِ ساتہٕ تہِ کرنہٕ کینٛہہ۔ پتہٕ آو منع کرنہٕ صرف نمازِ ہٕنٛدِس حالتس منٛز، اور لاسٹس آو منع کرنہٕ پتہٕ، سُہ آو منع کرنہٕ ہر حالتس منٛز امہِ شراب نِش۔ سُے دیُت اللہ تعالیٰ ہن پتہٕ سورۃ المائدہ آیت نمبر 90۔ 91 منٛز حُکم۔ اللہ تعالیٰ بیان کران، یا ایھا الذین آمنوا، اے تِمو لُکو یِمو ایمان اوٚنوٕ، انما الخمر والمیسر، یقیناً یُس یہِ شراب چھُ، یُس یہِ زار چھُ، والانصاب، بیٚیہِ یِم بُت چھِ، والازلام، بیٚیہِ قٕسمت معلوٗم کرنہٕ خٲطرٕ تیٖر یِم تُہۍ استعمال چھِو کران، رجس من عمل الشیطان، اللہ تعالیٰ ہن فرمو، یِم چھو ناپاک، رجس، ناپاک کامہِ۔ اور بیٚیہِ چھو یِم من عمل الشیطان، شیطان سٕنٛز کامہِ۔ اور پتہٕ فرمووُکھ، اَمہِ پتہٕ فرمووُکھ، فاجتنبوہ، پس تُہۍ یِیِو باز یِمو چیٖزو نِش۔ اور اَمہِ پتہٕ رۄب بیان کران، لعلکم تفلحون، تیٚلہِ چھُ اُمید کہِ تُہۍ گٔژھِو کامیاب، دُنیاہس منٛز تہِ کامیاب تہٕ آخرتس منٛز تہِ کامیاب۔ انما، اَمہِ پتہٕ رۄب بیان کران، انما یرید الشیطان، یقیناً چھُ شیطان یژھان، ان یوقع بینکم العداوۃ والبغضاء، یقیناً چھُ شیطان یژھان امہِ شراب کہِ ذٔریعہٕ، امہِ زارِ کہِ ذٔریعہٕ تۄہہِ درمیان عداوت تراوٕنۍ، بغض تراوٕنۍ، والبغضاء فی الخمر والمیسر۔ اللہ تعالیٰ بیان کران، امہِ شراب کہِ ذٔریعہٕ، امہِ زارِ کہِ ذٔریعہٕ چھُ رۄب تۄہہِ، امہِ زارِ کہِ ذٔریعہٕ چھُ رۄب تۄہہِ یژھان بچاوُن۔ مگر شیطان کیٛاہ چھُ یژھان کرُن؟ شیطان چھُ یژھان تۄہہِ درمیان امہِ شراب کہِ ذٔریعہٕ بغض تراوُن، عداوت تراوٕنۍ، لڑٲے جھگڑٕ پٲدٕ کرُن۔ یہِ چھُ شیطان سُنٛد مقصد۔ اس لیے شیطان چھُ تۄہہِ اتھ شرابس منٛز ورغلاوان، اتھ ڈرگسس منٛز ورغلاوان، اتھ نشس منٛز ورغلاوان۔ تِکیازِ یُس یہِ شراب چھُ چٮ۪وان، یُس یہِ نشہٕ چھُ استعمال کران، یِہوٚے چھُ پتہٕ پرٛٮ۪تھ کٲنٛسہِ لڑٲے تہِ لاگان، یِہوٚے چھُ پتہٕ أکِس تہِ لیٚکھٕ ژاران، بیٚیِس تہِ لیٚکھٕ ژاران، یِہوٚے چھُ پتہٕ أکِس تہِ ڈاکہٕ تراوان تہٕ بیٚیِس تہِ ڈاکہٕ تراوان۔ اور یِمو کہِ وجہ سۭتۍ چھِ أمۍ سٕنٛز، یِمن اگر لُکھ یِمن ڈرگزن تہٕ اتھ شرابس منٛز مبتلا گژھن، تیٚلہِ گژھِ یِمو کہِ بٲعث لُکن یِہٕنٛز نفرت پٲدٕ، عداوت پٲدٕ، دُشمنی پٲدٕ۔ اس لیے رۄب چھُ یژھان اسہِ امہِ عداوتہٕ نِش، پانہٕ ؤنۍ یۄس یہِ عداوت پٲدٕ گژھِ، امہِ نِش بچاوُن، امہِ بغضہٕ نِش بچاوُن۔ مگر شیطان چھُ اتھ برعکس اسہِ یژھان أتھۍ منٛز تراوُن۔ اور رۄب چھُ اسہِ حُکم دِوان، تُہۍ مہٕ کٔرِو شیطان سٕنٛز پیروی کینٛہہ۔ اس لیے أمۍ سٕنٛدِس اتھ طریٖقس پٮ۪ٹھ مہٕ پٔکِو کینٛہہ۔ اس لیے یہِ شراب تہٕ یِم ڈرگز تہٕ یہِ نشٕکۍ یِم تہِ چیٖز چھِ، تِم مہٕ کٔرِو استعمال کینٛہہ۔ اور مزید یُتُے ووت نہٕ کینٛہہ، رۄب بیان کران، وَيُصِدَّكُمْ عَنْ ذِكْرِ اللَّهِ۔ بیٚیہِ یُس یہِ نشہٕ چھُ، یُس یہِ شراب چھُ، یہِ چھُ تۄہہِ رُکاوان عن ذکر اللہ، اللہ تعالیٰ ہس یاد کرنہٕ نِش، اللہ تعالیٰ سُنٛد یاد کرنہٕ نِش، نمازِ نِش، رۄبس سُنٛد ذکر و اذکار کرنہٕ نِش۔ تِکیازِ ییٚمہِ ساتہٕ اکھ شخص اتھ نشہٕ کِس حالتس منٛز آسہِ، شراب کِس حالتس منٛز آسہِ، ڈرگ کِس حالتس منٛز آسہِ، تٔمِس چھُنہٕ ہوش و حواسٕے، سُہ کیٛاہ پرِ نماز؟ سُہ کیٛاہ دی باقٕے صحیح کامہِ انجام؟ اس لیے رۄب بیان کران، یہِ چیٖز چھُ تۄہہِ، یہِ نشہٕ چھُ تۄہہِ، یہِ شراب چھُ تۄہہِ امہِ رۄب سٕنٛز ذِکر تہٕ رۄب سٕنٛز عبادت کرنہٕ نِش تہِ رُکاوان۔ اس لیے امہِ نِش روٗزِو باز۔ امہِ پتہٕ بیان کران عن ذکر اللہ وعن الصلاة، رۄب سٕنٛز ذِکر کرنہٕ نِش، وعن الصلاة، نماز پرنہٕ نِش چھُ تۄہہِ یہِ رُکاوان یہِ شراب۔ فہل انتم منتہون، کیٛاہ چھو وۄنۍ تُہۍ باز یِوان وٲلۍ؟ چھا تُہۍ باز یِوان وٲلۍ امہِ پتہٕ کِنہٕ نہٕ؟ یہِ چھُ رۄب بیان کران اتھ سورۃ المائدہس منٛز۔ ییٚمہِ ساتہٕ زن یہِ قرآنٕچ آیت نٲزِل گٔے، صحابی بیان کران مدیٖنٕچ حالت کیٛاہ ٲس تمہِ ساتہٕ، بیان کران ییٚمہِ ساتہٕ شرابٕچ یہِ ٲخری آیت نٲزِل گٔے، یتھ مدیٖنہٕ چٮ۪ن گلیَن منٛز پوٚک شراب۔ تتہِ ٲسۍ چوٗنٛکہِ لُکھ سٲری شرابُک کاروبار تام کران، دپان یُتھُے یہِ حُکم نٲزِل گوٚو، مُسلمانو امِچ پیروی کِتھ کٲٹھۍ کٔر، اطاعت و فرمانبردٲری کِتھ کٲٹھۍ کٔر؟ دپان یُتھُے یہِ آیت نٲزِل گٔے، ساروٕے ژھٕنۍ پنٕنۍ مٹکہٕ پھٕٹرٲیِتھ، پننٮ۪ن بانن منٛز یُس شراب اوس سُہ ژھٕنُکھ دٲرِتھ، ییٚمہِ کہِ بٲعث مدیٖنہس منٛز یِم گلی ٲسۍ تِمن منٛز پوٚک شراب۔ یعنی یوٗتاہ مٲلی نۄقصان تہِ کوٚر یِمو برداشت رۄب سٕنٛدِس تتھ حُکمس پٮ۪ٹھ۔ تتھ برعکس أسۍ وٕچھو، أسۍ کوٗتاہ چھُ رۄب سٕنٛدِس حُکمس پٮ۪ٹھ کن دٲرِتھ اور رۄب سُنٛد حُکم یہِ مانان۔ اور یُتُے یوت نہٕ کینٛہہ، بلکہِ صحابی بیان کران، اگر کٲنٛسہِ اوس کینٛہہ صحابین متعلق گوٚمُت کہِ تِمو اوس شرابُک گِلاس تُلمُت اور سُہ اوس یتھ وُٹھس تام واتنومُت اور اتی کہِ اکھ دام اوس ٲسس منٛز ترٛوومُت، مگر وُنہِ اوس نہٕ ۂٹِس وولمُت کینٛہہ۔ دپان، اتی کوٚر نٮ۪بر سورُے یہِ شراب یِمو۔ تہٕ یہِ اوس یعنی اطاعت و فرمانبردٲری رۄب سٕنٛدِس حُکمس۔ تہٕ تتھ برعکس سون رویہ تہٕ سون طریٖقہٕ کیٛاہ چھُ اتھ برعکس؟ یہِ اوس صحابین ہُنٛد طریٖقہٕ۔ یُتُے یوت نہٕ کینٛہہ، اتھ متعلق نبی رحمت صلی اللہ علیہ وسلم وضاحت کران مزید۔ قرآن علاوٕ چھُ نبی رحمت صلی اللہ علیہ وسلم فرماوان، یہِ شرابٕے یوت نہٕ کینٛہہ، بلکہِ کل مسکر خمر، بلکہِ فرماوان، شرابٕے یوت چھُنہٕ حرام کینٛہہ، بلکہِ فرماوان، کل مسکر خمر، پرٛٮ۪تھ کانٛہہ نشہٕ وول، مسکر، مسکر نشہٕ وول، یُس تہِ چیٖز نشہٕ وول چھُ، سُہ فرمووُکھ، سُہ چھُ خمر، سُہ چھُ شراب۔ خمر گوٚو یُس زن انسٲنی عقلہِ چھُ پردٕ تراوان، یُس زن انسٲنی عقل چھُ زٲیِل کران، یُس زن ہوش و حواس ختم کرن وول چیٖز، تتھ چھِ دپان أسۍ خمر۔ فرموو نبی رحمت صلی اللہ علیہ وسلمو، یُس تہِ کانٛہہ چیٖز نشہٕ وول چھُ، سُہ چھُ شرابُک کِس حُکمس تحت۔ یِتھ کٔنۍ شراب چھُ حرام، تِتھے کٔنۍ چھُ سُہ چیٖز تہِ حرام۔ اور فرموو، وکل مسکر خمر، اور وکل مسکر حرام۔ بیٚیہِ فرموو، پرٛٮ۪تھ کانٛہہ نشہٕ وول چیٖز چھُ حرام۔ اس لیے نشہٕ وول چیٖز یُس تہِ آسہِ، چاہے سُہ چنہٕ یی، چاہے انجیکشنو ہٕنٛدِس صوٗرتس منٛز آسہِ، چاہے یُس سُہ مُشُک ہٮ۪نہٕ کِس صوٗرتس منٛز استعمال چھُ یِوان کرنہٕ، چاہے شراب کِس صوٗرتس منٛز، یا چاہے چرس کِس صوٗرتس منٛز، یِم سٲری صوٗرتہٕ چھِ حرام اسلامس منٛز۔ یِمو ساروٕے صوٗرتو نِش چھُ أکِس مُسلمانس باز روزُن ضروٗری، بلکہِ مُسلمانسٕے یوت نہٕ کینٛہہ، پرٛٮ۪تھ کٲنٛسہِ انسانس۔ اور یُس یہِ نشہٕ وول چیٖز چھُ، شراب چھُ، امیُک حُکم چھُ، امیُک پرہیز کرنُک چھُ پرٛٮ۪تھ کُنہِ بڑٮ۪ن مذہبن منٛز چھُ سارنٕے امِچ ممٲنیت آمٕژ کرنہٕ۔ اس لیے أتھۍ منٛز چھِ خٲر خٲہی انسٲنیتس کہِ امہِ نشہٕ نِش روزِ باز اکھ انسان۔ نبی رحمت صلی اللہ علیہ وسلمو فرموو، یُتُے یوت نہٕ کینٛہہ، فرموو کل شراب، فرموو پرٛٮ۪تھ کانٛہہ سُہ ڈرنک، پرٛٮ۪تھ کانٛہہ سُہ چیٖز یُس چٮ۪نہٕ آسہِ یِوان اور تتھ آسہِ نشہٕ، فرموو فہو حرام، پس سُہ چھُ حرام۔ چاہے تتھ پتہٕ ناو کانٛہہ تہِ ٲسۍتن، پتہٕ شراب ناو نہ تھٲیِتھ بدل کینٛہہ ناو تتھ تھاوو، بیئر تتھ ناو تھاوو، وِسکی تتھ ناو تھاوو، بدل کانٛہہ چیٖز تتھ ناو تھاوو، یُس تہِ کانٛہہ چیٖز چٮ۪نہٕ آسہِ یِوان اور نشہٕ وول آسہِ، سُہ فرموو نبی رحمت صلی اللہ علیہ وسلمو، سنن نسائیُک حدیث مبارک، فرمووُکھ سُہ چھُ حرام۔ یُتُے یوت نہٕ کینٛہہ، فرموو نبی رحمت صلی اللہ علیہ وسلمو، فرمووُکھ یشرب الناس، فرمووُکھ اکھ زمانہٕ یی، فرمووُکھ اکھ زمانہٕ یی لُکھ چین شراب۔ یشرب الناس من امتی، میانہِ امتٕکۍ کینٛہہ افراد چین، لُکھ چین شراب، مگر شراب ناو تھٲیِتھ نہٕ، ناو تھاین تتھ بدل کینٛہہ تِم، ناو تھاین بیئر تتھ، ناو تھاین وِسکی تتھ، ناو تھاین شیمپھر تہٕ باقٕے ناو، مختلف قٕسمٕکۍ ناو تھاین تتھ، اور مختلف یِم ناو تھٲیِتھ کرن تتھ حرام چیٖزس حلال کرنٕچ کوٗشش۔ یہِ فرموو نبی رحمت صلی اللہ علیہ وسلم۔ اور یُتُے یوت نہٕ کینٛہہ، نبی رحمت صلی اللہ علیہ وسلم فرمووُکھ، أکِس شخصس منٛز ہیٚکن نہٕ زٕ چیٖز جمع گٔژھِتھ کینٛہہ۔ یا ہیٚکہِ سُہ ٲسِتھ مومن تہٕ شراب آسہِ نہٕ تٔمِس منٛز کینٛہہ، یا ہیٚکہِ سُہ ٲسِتھ شرٲبۍ تہٕ مومن ہیٚکہِ نہٕ ٲسِتھ کینٛہہ۔ تی فرموو نبی رحمت صلی اللہ علیہ وسلم، فرمووُکھ، ییٚمہِ ساتہٕ اکھ شخص شراب چھُ چٮ۪وان، تٔمِس منٛز چھُ ایمان تِتھ کٲٹھۍ نیران، یِتھ کٲٹھۍ اکھ شخص قمیٖض چھُ کران کلہٕ کِنۍ، یِتھے کٲٹھۍ چھُ تٔمۍ سٕنٛدِ جسمہٕ منٛزٕ، یعنی تٔمِس منٛز چھُ ایمان یِتھے کٲٹھۍ ختم گژھان، یِتھ کٲٹھۍ أسۍ جسمہٕ منٛز قمیٖض چھِ نٮ۪بر کران کلہٕ کِنۍ، یِتھے کٲٹھۍ فرمووُکھ تٔمِس منٛز چھُ ایمان ختم گژھان۔ اس لیے یُتُے یوت نہٕ کینٛہہ، بلکہِ حدیث مبارکن منٛز چھِ امِچ وعید آمٕژ ییٚمہِ انداز تہِ بیان کرنہٕ۔ سنن نسائی حدیث نمبر 5667، نبی رحمت صلی اللہ علیہ وسلمو فرموو، لا یشرب الخمر، فرمووُکھ، شراب مہٕ کٔرِو استعمال کینٛہہ، شراب مہٕ چیٚیِو کینٛہہ۔ لا یشرب الخمر رجل من امتی، فرمووُکھ، کانٛہہ تہِ امتی میون یُس تہِ کانٛہہ شراب چھُ چٮ۪وان، فیقبل اللہ منہ صلاة 40 یوما، فرمووُکھ، 40 دۄہن ہٕنٛز نٮ۪ماز چھِنہٕ تٔمۍ سٕنٛز رۄب قبوٗل کران کینٛہہ۔ یہِ فرموو نبی رحمت صلی اللہ علیہ وسلم حدیث مبارک۔ 40 دۄہن ہٕنٛز تٔمۍ سٕنٛز نٮ۪ماز چھِنہٕ رۄب، گویا کہِ سُہ شخص یُس زن شرٲبۍ چھُ، یُس زن ڈرگزن منٛز مبتلا، یُس زن نشس منٛز مبتلا چھُ، سُہ چھُ رۄب سٕنٛز نٮ۪مازِ نِش تہِ خٲرج۔ اور کینٛژو علماہو نزدیٖک یُس نہٕ لگاتار نٮ۪ماز پرِ کینٛہہ، کینٛژن علماہن نزدیٖک سُہ چھُ کٲفِر۔ اور کینٛژن علماہن نزدیٖک یُس یُتھ ہیوٗ شخص آسہِ، سُہ مُسلمانن ہٕنٛدِس قبرستانس منٛز دفن کرُن چھُنہٕ جٲیز کینٛہہ۔ تٔمۍ سُنٛد جنازٕ پرُن چھُنہٕ جٲیز، یوٚتام چھِ کینٛہہ اہلِ علم بیان کران۔ یعنی امِچ قباحت چھِ ییٖژاہ۔ تہٕ تتھ برعکس سانہِ سوسایٹی منٛز کیٛاہ چھُ یہِ امیُک رِواج؟ اور نبی رحمت صلی اللہ علیہ وسلم فرمو مزید، فرمووُکھ نبی رحمت صلی اللہ علیہ وسلم، فرمووُکھ، بنی اسرائیلس منٛز اوس اکھ بادشاہ اکھ۔ بنی اسرائیلس منٛز اوس اکھ بادشاہ اکھ۔ اور اتھ زمانس منٛز اوس اکھ زبردست پرہیزگار، رۄب سُنٛد عبادت کرن وول بندٕ اکھ۔ أمۍ بادشاہن دیُت أمِس آپشن ترٛٮ۪ن چیٖزن ہُنٛد، دوٚپنس، یِمو ترٛیٚیو چیٖزو منٛز کر کانٛہہ نتہٕ کانٛہہ چیٖز اختیار، نتہٕ کرتھ بہٕ قتل۔ اور یُس یہِ نیکوکار انسان چھُ آسان، أمِس چھِ ترٛےٚ چیٖز یِوان پیش کرنہٕ۔ نمبر اکھ چیٖز چھُ أمِس یِوان شرابُک آپشن دِنہٕ، شراب چےٚ سا۔ نمبر زٕ چیٖز چھُ أمِس آپشن یِوان دِنہٕ، سورٕ سُنٛد ماز کھےٚ سا۔ نمبر ترٛےٚ چیٖز چھُ أمِس یِوان آپشن دِنہٕ، ژٕ کر سا یہِ بچہِ کرُن قتل۔ یِمن ترٛٮ۪ن چیٖزن ہُنٛد چھُ أمِس یِوان آپشن دِنہٕ۔ نبی رحمت صلی اللہ علیہ وسلم ہُنٛد وفات گژھنہٕ پتہٕ صحابی چھِ آسان اَکہِ ساتہٕ حضرت ابو بکر صدیق رضی اللہ عنہ سٕنٛدِس خدمتس منٛز بِہِتھ۔ اور اتہِ چھُ سوال وۄتھان، بوٚڑ گۄناہ کُس چھُ؟ اتہِ چھُ مختلف مختلف جواب ونان۔ اور امہِ پتہٕ چھِ سوزان عبداللہ بن عمر رضی اللہ عنہس، أمِس صحابیس چھِ سوزان عبداللہ بن عمرس نِش، بیٚیِس أکِس صحابی ییٚمِس زن ناو چھُ عبداللہ بن عمر، أمِس صحابیس نِش۔ ییٚلہِ أمِس صحابیس نِش سوزان چھِس وننہٕ خٲطرٕ، سُہ چھُ تورٕ دپان، ساروی کھۄتہٕ بوٚڑ گۄناہ چھُ شراب۔ یہِ چھُ بیان کران۔ ہُمن چھُنہٕ بیہوان یہِ کینٛہہ، تِم چھِ سٲری گژھان أمِس نِش، دپان چھِس، ساروی کھۄتہٕ بوٚڑ گۄناہ کُس چھُ؟ تِم چھِکھ واپس بیان کران، نبی رحمت صلی اللہ علیہ وسلم کوٚر بیان مےٚ۔ بیان کوٚر، بنی اسرائیلس منٛز اوس اکھ بادشاہ، ییٚمۍ زن اکھ متقی پرہیزگار شخصس ترٛےٚ آپشن دِتۍ۔ اکھ آپشن اوس یہِ، ژٕ کرُن یہِ بچہِ قتل، بیٛاکھ آپشن اوس یہِ، ژٕ کھےٚ سورٕ سُنٛد ماز، اور ترٛیٚیِم آپشن اوس یہِ کہِ ژٕ چےٚ شراب، نتہٕ کرتھ بہٕ، یِمو ترٛیٚیو چیٖزو منٛز کر کانٛہہ اختیار، نتہٕ کرتھ بہٕ قتل۔ پنُن زُو بچاونہٕ خٲطرٕ کوٚر تٔمۍ ساروی کھۄتہٕ سہل چیٖز پنٕنۍ کِنۍ اختیار، سُہ کوٚرُکھ شراب اختیار۔ سُہ کوٚرُکھ، مگر یُتھُے أمۍ شراب چیوٚو، شراب کہِ نشہٕ کہِ وجہ سۭتۍ اَمہِ پتہٕ أمۍ کوٚر ہُہ بچہِ تہِ قتل تَمہِ سۭتۍ پتہٕ، اور أمۍ کھیوٚو پتہٕ سورٕ ماز تہِ۔ یی فرماوان یِمن عمر بن عاص رضی اللہ عنہ، حضرت عبداللہ بن عمر فرماوان چھُکھ، یِہوٚے چھُ ام الخبائث، یِہوٚے چھُ ساروی کھۄتہٕ بوٚڑ گۄناہ، تِکیازِ اَمہِ کہِ باعث گوٚو ہُہ باقین جُرمن منٛز تہِ۔ یُتُے ووت نہٕ کینٛہہ، حضرت عثمان غنی رضی اللہ عنہ، عثمان بن عفان رضی اللہ عنہ، تِم ٲسۍ پننِس زمانس منٛز ونان، فرماوان ٲسۍ، "اجتنبوا الخمر"، تُہۍ بٔچِو شراب چٮ۪نہٕ نِش، تُہۍ بٔچِو شراب چٮ۪نہٕ نِش، تِکیازِ "فإنها أم الخبائث"، تِکیازِ یہِ چھو تمام گۄناہن ہٕنٛز جڑ، تمام جرائمن ہٕنٛز جڑ۔ اور امہِ پتہٕ بیان کران، یِم ٲسۍ بیان کران واقعہ اکھ۔ بنی اسرائیلس منٛز ٲس اکھ خاتوٗن، پٔتمِس زمانس منٛز ٲس اکھ خاتوٗن۔ یِم بیان کران، تُہۍ بٔچِو شراب نِش، تِکیازِ شراب چھو تمام گۄناہن تہٕ جرائمن ہٕنٛز جڑ۔ اور ییٚمہِ سۭتۍ گٔے ہلاک پٔتِم اقوام۔ اور پتہٕ فرماوان واقعہ حضرت عثمان رضی اللہ عنہ، فرماوان، پٔتمِس زمانس منٛز ٲس اکھ زبردست بدکار خاتوٗن اکھ، زبردست حسیٖن تہٕ جمیٖل خاتوٗن اکھ۔ اور بیٚیہِ اوس أتھۍ زمانس منٛز بوٚڑ بار پرہیزگار تہٕ نیکوکار اکھ انسان۔ یہِ لٔج أمِس پتہٕ، أمِس پرہیزگار انسانس، اور یہِ گٔے أمۍ سٕنٛز عاشق تہٕ دیوانہٕ۔ اور یہِ گژھنہٕ پتہٕ أمِس چھِ پھساونٕچ یہِ کوٗشِش کران، مگر ہُہ چھُنہٕ پھسان۔ اَکہِ ساتہٕ چھِ یہِ چال کران یہِ خاتوٗن، یہِ چھِ سوزان پنٕنۍ لونڈی أمِس نِش، دپان چھِس، "اسہِ چھُ قضیہ اکھ، اسہِ چھُ مسلہٕ اکھ، تمہِ مسلُک چھُکھ ژٕ گواہ۔" اور شریعتُک حُکم چھُ، اگر کٲنٛسہِ گوٲہی معلوٗم آسہِ، سُہ مہٕ چھُپٲیِن گوٲہی، تٔمِس دِیِن سُہ گوٲہی۔ اور اسہِ چھے فلٲنی معاملہٕ، تٔمِچ گوٲہی دِژ۔ یِم چھِ یہِ گوٲہی دِنہٕ خٲطرٕ گژھان أمِس سۭتۍ۔ یۄس یہِ لونڈی چھِ آسان، یہِ چھِ نِوان أمِس أکِس محلس منٛز۔ اور تتہِ چھِ یہِ، یُتھُے ہُم اندر ژاے، ہُمۍ کٔرۍ دروازٕ سٲری بنٛد۔ اور ٲخٕر کار وٲتۍ یہِ تتھ کمرس، تتھ جایہِ۔ ٲخٕر کار یہِ لونڈی تہٕ یہِ نیکوکار انسان، ییٚتہِ سۄ اصلی سۄ نفر، سۄ یعنی معشوقہ، یۄس زن أمِس یعنی پسنٛد کرن واجیٚنۍ خاتوٗن ٲس، أمِس نیکوکارس، تتہِ ٲس سۄ۔ اور امہِ پتہٕ چھِ یہِ خاتوٗن أمِس قسم ہاوان، دپان چھِس، "مےٚ چھُ قسم، مےٚ اوٚنُکھ نہٕ ژٕ کُنہِ گوٲہی خٲطرٕ، یہِ سوٗزے مے، اور میون مقصد چھُ کہِ ژٕ کرکھ مےٚ سۭتۍ جنسی تعلق قٲیِم، یا جنسی تعلق کرکھا، یا چھُے یہِ غلام کرُن قتل، یا چھُے یہِ شراب۔" یِم چھِ پنُن پان ہُمو گۄنہو نِش بچنہٕ خٲطرٕ پنٕنۍ کِنۍ یِہوٚے شراب اختیار۔ اور ییٚلہِ یہِ اکھ گِلاس شراب چھُ چٮ۪وان، أمِس ییٚلہِ نشہٕ چھُ کھسان، اَمہِ کہِ بٲعث چھُ یہِ پتہٕ أمِس دپان، "مےٚ دِ بیٚیہِ۔" پرہیزگارٕے چھُ اَمہِ پتہٕ أمِس ونان، "مےٚ دِ۔" اَمی موٗجوٗب چھُ اسلامن ووٚنمُت، اَمیُک شرابُک تہٕ اَمہِ نشُک معموٗلی تہِ چھُ حرام، تِتھے کٔنۍ یِتھ کٔنۍ واریاہ چھُ حرام۔ تِکیازِ ییٚلہِ معموٗلی استعمال کرِ انسان، اَمہِ پتہٕ چھُ یہِ عادی گژھان زیادٕ۔ اور اَمہِ پتہٕ چھِ ییٚمہِ ساتہٕ یہِ پتہٕ اتھ نشس منٛز مبتلا چھُ پوٗرٕ گژھان، اَمہِ پتہٕ چھُ یِہوٚے شخص، یِہوٚے متقی تہٕ پرہیزگار، یِہوٚے چھُ أمِس خاتوٗن سۭتۍ تہِ بدکٲری کران، یِہوٚے چھُ أمِس تہِ بچس تہِ قتل کران اور بیٚیہِ چھُ شراب تہِ۔ اَمی موٗجوٗب اوس عثمان بن عفان رضی اللہ عنہ بار بار بیان کران اَمہِ شراب نِش۔ اس لیے یہِ چھُ سُہ چیٖز ییٚمہِ نِش اجتناب کرنٕچ چھِ ضروٗرت۔ اس لیے اَکہِ طرفہٕ چھِ یہِ حالت کہِ یہِ چھُ سُہ چیٖزا ییٚمِکۍ نۄقصانات چھِ تمام انسانن واضح۔ کانٛہہ تہِ مسلک و جماعت تہٕ مذہب چھُنہٕ اتھ اجازت دِوان کینٛہہ۔ اور یُتُے یوت نہٕ کینٛہہ، تمام دُنیہکٮ۪ن انسانن، تِمن نِش چھُ عیاں اَمِکۍ نۄقصانات۔ اَمہِ سۭتۍ کٕم کٕم نۄقصانات چھِ اَمہِ شراب تہٕ باقیو ڈرگزو سۭتۍ گژھان؟ لِور کینسر، میادُک cancer, intestinal cancer, mouth cancer, یِم سٲری کینسر یِم زن تِم چھِ ونان، یِم نہٕ مذہبس مانان تہِ چھِ، تِم تہِ چھِ یہِ اعتراف سٲری کران۔ مگر اَمہِ باوجوٗد تہِ پنٕنۍ ذٲتی فٲیدٕ خٲطرٕ، پنٕنۍ حکوٗمتی فٲیدٕ خٲطرٕ چھِ بعض اوقات یِمن چیٖزن ہٕنٛز ترویج یِوان کرنہٕ۔ اگرچہِ تِتھے کٔنۍ چھُ ییٚتہِ تہِ وۄنۍ اَمہِ چیٖزُک اعلان کرنہٕ کہِ ییٚتہِ یِیہِ یہِ عام دُکانن پٮ۪ٹھ تہِ لایسنس، یِمن آسہِ تِمن، تِم ہیٚکن یِم کٕنِتھ اور یِتھ کٔنۍ ہیٚکن عام انسان یہِ چیٖز اختیار آسٲنی سان کٔرِتھ۔ حالانکہ ہندوستانس منٛز چھِ بے شمار جایہِ تِم ییٚتہِ زن اَمہِ چیٖزٕچ ممانعت چھِ قانوٗنی طور۔ ہندوستانس منٛز چھِ قانوٗنی طور بین آمٕژ کرنہٕ پانٛژن سٹیٹن منٛز، یتھ منٛز زن بِہار چھُ، یتھ منٛز زن گُجرات چھُ، 1960 پٮ۪ٹھٕے اوس گُجراتس منٛز، اور یتھ منٛز زن میزورم چھُ، یتھ منٛز زن ناگالینڈ چھُ، اور یِتھے کٔنۍ یتھ منٛز زن کینٛہہ ڈسٹرکٹ منی پورٕکۍ چھِ، یتھ منٛز زن کینٛہہ ڈسٹرکٹ تامل ناڈوٕکۍ چھِ، آندھرا پردیشٕکۍ چھِ، اور امہِ بغٲر کُلی طور چھِ لکشدیپ یونین ٹیریٹری منٛز یہِ بین گورنمنٹ کہِ طرفہٕ۔ مگر گورنمنٹ چھُ بعض اوقات پننہِ، یا چھُ آسان تٔمِس مقصد پنُن ریونیو جنریٹ کرُن، پنُن یعنی مال و دولت حٲصِل کرُن۔ مگر یہِ کُس مال و دولت چھُ ییٚتہِ اَکہِ طرفہٕ ریونیو جنریٹ کرنہٕ خٲطرٕ یہِ بٮ۪مٲرۍ یی لُکن تام واتناونہٕ، بوتلن ہٕنٛدۍ ذٔریعہٕ واتناونہٕ، ہر گرس تام تہٕ ہر انسانس تام واتناونہٕ، اور بیٚیہِ طرفہٕ یِیَن کرور بد تہٕ خربہٕ بد رۄپیہِ علاج کہِ ناوٕ، ہسپتالن تہٕ دوا کہِ ناوٕ خرٕچ کرنہٕ۔ یہِ کۄس، یعنی دانٲیی تہٕ یہِ کُس عقل و شعوٗر چھُ اِنسانن ہُنٛد، یُس زن اَکہِ طرفہٕ ڈرگزن خلاف مُہِم اور بیٚیہِ طرفہٕ شراب، یۄس زن اَمی ڈرگزٕچ بیٛاکھ کوینہِ ہٕنٛز بیٛاکھ سایڈ چھُ، اَمِچ چھِ ترویج یِوان کرنٕچ کوٗشِش کرنہٕ۔ اور تتھ ہیٚکن زٕ وجوٗہات ٲسِتھ، یا پنُن ریونیو جنریٹ کرنہٕ خٲطرٕ، یا ہیٚکہِ یہِ ٲسِتھ کہِ یِم ییٚمِکۍ یوٗتھ چھِ، یِم ییٚمِکۍ لُکھ چھِ، تِم ہوش باختہ کرٕنۍ، تِمن ہُنٛد عقل و شعوٗر ختم کرٕنۍ اور تِم أنٛدرۍ کِنۍ خٲلی کرٕنۍ، اور ییٚمہِ کہِ وجہ سۭتۍ پتہٕ یُس تِہُنٛد مِشن آسہِ، یُس تِہنٛدۍ ٹارگیٹس آسن، تِم گژھن پانے ختم۔ یِم ہیٚکن زٕ چیٖز ٲسِتھ۔ اس لیے ییٚتہِ زن یہِ چھُ کران حکوٗمت، مگر تتہِ چھِ پرٛٮ۪تھ کٲنٛسہِ حکوٗمت اگر کانٛہہ تہِ پالسی لاگوٗ کرِ، تیٖتِس کالس ہیٚکہِ نہٕ سُہ چٔلتھٕے، ییٖتِس کالس نہٕ تتھ پٮ۪ٹھ عمل کرن لُکھ۔ مگر چٮ۪ون وٲلۍ، کٕنن وٲلۍ، ہٮ۪ون وٲلۍ، سارن وٲلۍ کٕم چھِ؟ سارن وٲلۍ چھِ ییٚمی سوسایٹی ہٕنٛدۍ، یتھ متعلق نبی رحمت صلی اللہ علیہ وسلمو فرمو، 10 نفرن پٮ۪ٹھ حرام، 10 نفرن پٮ۪ٹھ فرمٲیِکھ لعنت۔ فرمووُکھ یۄس کمپنی بناوان چھِ، یۄس فیکٹری بناوان چھِ یہِ شراب، فرمووُکھ تتھ پٮ۪ٹھ لعنت۔ فرمووُکھ یہِ شرابس، یُس یہِ شراب چھُ، اتھ بذاتِ خود اتھ شرابس پٮ۪ٹھ لعنت۔ یُس اتھ شراب فیکٹری منٛز کٲم کرن وٲلۍ ورکرز چھِ، فرمووُکھ تِمن پٮ۪ٹھ لعنت۔ یِم یہِ شراب ہٮ۪وان وٲلۍ چھِ، تِمن پٮ۪ٹھ لعنت۔ شراب ڈیلیور کرن وٲلۍ چھِ، تِمن پٮ۪ٹھ لعنت۔ شراب ٹرانسپورٹ کرن وٲلۍ چھِ، تِمن پٮ۪ٹھ لعنت۔ شراب کٕنن وٲلۍ چھِ، تِمن پٮ۪ٹھ لعنت۔ شراب کٲنٛسہِ تحفتن دِوان وٲلۍ، تِمن پٮ۪ٹھ لعنت۔ یہِ فرمو، یُتُے ووت نہٕ کینٛہہ، شرابن ہٕنٛز محفلن منٛز بیٚہنس پٮ۪ٹھ فرمو اسلامن یِمن سارنٕے چیٖزن پٮ۪ٹھ لعنت۔ یہِ چھُ امہِ موٗجوٗب تاکہِ اتھ بٮ۪مارِ یی کُلی طور بایکاٹ کرنہٕ، تاکہِ انسٲنیت بچہِ امہِ بٮ۪مارِ نِش۔ یہِ چھُ امیُک مقصد۔ امی موٗجوٗب یہِ بایکاٹ اور یہِ، یعنی امِچ اجتناب تہٕ امِچ قباحت بیان کرنہٕ خٲطرٕ چھُ اتھ سۭتۍ یِم تہِ منسلک آسن، تِہنٛز مذمت کٔر اسلامن، تِہنٛز لعنت کٔر اسلامن۔ یہِ چھُ اسلام اتھ متعلق بیان کران۔ باقٕے تہِ چھِ اتھ متعلق کینٛہہ چیٖز، تِم کرٕ برونٛٹھ کُن انشاءاللہ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ سبحان الله وبحمده.